ییٚمہِ ساتہٕ أسۍ غور فِکر چھِ کران یَتھ کَتھِ پٮ۪ٹھ کہِ کیٛازِ چھُ غٲر مُسلِمَن زیادٕ اعتراض پردَس پٮ۪ٹھ، نٮ۪مازِ پٮ۪ٹھ چھُنہٕ یِمَن یوٗتاہ اعتراض کینٛہہ، زکٲژ پٮ۪ٹھ چھُنہٕ یِمَن اعتراض کینٛہہ، حجَس پٮ۪ٹھ چھُنہٕ یِمَن اعتراض کینٛہہ، بنسبت چھُ یِمَن پردَس پٮ۪ٹھ اعتراض، چاہے سُہ فرانس ٲسِن یا بیٚیہِ یوٗرپٕکۍ ممالِک ٲسِن، یِم پردَس پٮ۪ٹھ پابنٛدی چھِ لگاوان۔ اَتھ کیٛاہ بُنیٲدی وجہ چھُ؟ اَتھ چھُ اَکھ بُنیٲدی وجہ۔ سُہ وجہ چھُ غٲر مُسلِمَن، سُہ چھُ میک اپ انڈسٹریز، یُس بوٚڑ بارٕ اَکھ ٹرٛیڈ چھُ گژھان، سُہ چھُ میک اپ سامان ٹرٛیڈ یِوان کرنہٕ۔ ییٚمہِ ساتہٕ اَکھ خاتوٗن چھُ بُرقہٕ لاگان، ییٚمہِ ساتہٕ اَکھ خاتوٗن چھُ پردٕ کران، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ أمِس چھِنہٕ پَتہٕ میک اپ سامانٕچ ضروٗرت پٮ۪وان، أمِس چھِنہٕ پَتہٕ میک اپ سامانٕچ ضروٗرت پٮ۪وان کینٛہہ۔ تَوَے چھُ یِمَن گژھان اَکھ بوٚڑ بارٕ اَکھ ٹرٛیڈ، اَکھ تجارت چھُ یِمَن بنٛد گژھان اَمہِ پردٕ سۭتۍ۔ تَوَے چھُ یِمَن زیادٕ اعتراض اَتھ پردَس پٮ۪ٹھ۔ تَوَے چھُ یِمَن پردَس پٮ۪ٹھ زیادٕ اعتراض۔ پردَس پٮ۪ٹھ چھُ یِمَن بوٚڑ بارٕ اَکھ اعتراض یہِ کرنہٕ کہِ پردٕ ہسا چھُ پڑھاے منٛز بنان رُکاوٹ۔ پردٕ چھُنہٕ پڑھاے منٛز رُکاوٹ بنان کینٛہہ، بلکہِ چھُ پڑھاے منٛز بنان معاوِن تہٕ مددگار۔ آز چھُ کو ایجوکیشن، لڑکہٕ تہٕ لڑکی چھِ آسان أکسٕے کلاسَس منٛز پران۔ یِم چھِ آسان یکجا أکسٕے کلاسَس منٛز۔ فطری طور پر أکِس لڑکس چھِ آسان، أمِس چھِ آسان اٹریکشن زیادٕ لڑکی کُن، أکِس لڑکی چھِ آسان لڑکس کُن زیادٕ۔ گوٚو، أسۍ وَنو یہِ کَتھ کہِ اگر یِہوٚے خاتوٗن آسہِ، یِہوٚے لڑکی آسہِ پردس منٛز، پردس منٛز چھِ محفوٗظ اَتھ روزان کہِ اَکھ لڑکہٕ ہیٚکہِ نہٕ أمِس نظرِ دِتھ کِہیٖنۍ، اَکھ لڑکہٕ ہیٚکہِ نہٕ أمِس بد نظرِ وٕچھِتھ کینٛہہ، اَکھ لڑکہٕ ہیٚکہِ نہٕ أمِس کانسنٹریشن أمِس کُن زیادٕ کٔرِتھ کینٛہہ۔ بنسبت اگر یہِ بے پردٕ آسہِ، اگر یہِ بے پردٕ آسہِ، یہِ لڑکہٕ وٕچھِ زیادٕ زیادٕ أمِس سۭتۍ۔ گوٚو، یُس یہِ پردٕ چھُ، پردٕ چھُنہٕ پڑھاے منٛز بنان رُکاوٹ کینٛہہ، بلکہِ پردٕ چھُ پڑھاے منٛز بنان معاوِن تہٕ مددگار۔ یہِ چھُ مددگار بنان أمِس پردٕ اَتھ منٛز۔ یہِ چھُ محفوٗظ روزان اَتھ منٛز سٲنۍ یہِ موج بیٚنہِ اَتھ پردس منٛز۔ بیٛاکھ اعتراض چھُ یِوان پردس پٮ۪ٹھ کرنہٕ۔ سُہ اعتراض چھُ یِوان یہِ کرنہٕ کہِ پردٕ ہسا چھُ بنان پڑھاے منٛز رُکاوٹ۔ یہِ اوس اکھ اعتراض۔ بیٛاکھ اعتراض چھُ یِوان کرنہٕ کہِ پردٕ ہسا چھُ، یہِ ہسا چھُ أکِس خاتوٗن بنان قٲد خانہٕ بناوان۔ یہِ خاتوٗن ییٚلہِ ہسا پردٕ چھِ کران، یہِ ہسا چھِ قٲد خانس منٛز بنٛد گژھان۔ حالانکہ اگر أسۍ وٕچھو، پردٕ چھُنہٕ أمِس قٲد خانس منٛز بنٛد کران کینٛہہ، بلکہِ پردٕ چھُ تتھ چیٖزس چھُپاوان یُس چھُپاوُن چھُ، یُس ژوٗرِ چیٖز چھُ تھاوُن، تتھ چیٖزس چھُ چھُپاوان پردٕ۔ یہِ چھُنہٕ أمِس قٲد خانس منٛز بنٛد کران کینٛہہ۔ بیٚیہِ اگر یتھ جملس پٮ۪ٹھ أسۍ غور فکر کرو، یُس قٲدی چھُ آسان، یُس مُجرم چھُ آسان، سُہ چھُ یِوان جیلس منٛز برنہٕ تٔمۍ سٕنٛدِ مرضی خلاف۔ قٲدۍ سٕنٛز مرضی چھَنہٕ آسان سُہ کیٛاہ بیٚہہِ اَتھ قٲدس منٛز۔ ییٚتہِ چھِ خاتوٗن کران پردٕ، یہِ چھِ کران پننہِ خوشی سۭتۍ، پننہِ مرضی سۭتۍ، اللہ تعالیٰ سٕنٛز رضا سۭتۍ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز خۄش کرنہٕ خٲطرٕ چھِ یہِ پردٕ کران۔ أمِس پٮ۪ٹھ چھُنہٕ جبر یِوان کرنہٕ کینٛہہ، بلکہِ چھِ خوشی خوشی سان پردٕ کران۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ قٲد خانس منٛز کانٛہہ قٲد چھُ یِوان برنہٕ، سُہ چھُ یِوان اَمہِ خٲطرٕ برنہٕ کہِ دُنیہٕکۍ لُکھ روزن محفوٗظ أمِس شرٕ سۭتۍ۔ کیٛازِ أمۍ چھُ آسان یُتھ خطرناک کیس کوٚرمُت کہِ ییٚمہِ ساتہٕ حکوٗمت چھِ گژھان یہِ مجبوٗر، أمِس چھِ بران یِم جیل۔ جیل چھِ یِوان اَمہِ خٲطرٕ تھاونہٕ تاکہِ لُکھ بچن أمۍ سٕنٛدِ شرٕ نِش۔ اور ییٚتہِ چھِ خاتوٗن کران پردٕ، یہِ چھِ پردٕ کران غٲر محرمس نِش محفوٗظ روزنہٕ خٲطرٕ۔ غٲر محرم گوٚژھ نہٕ أمِس وٕچھُن، توے چھِ یہِ کران پردٕ۔ ہُہ چھُ جیلس یِوان برنہٕ شرٕ بچنہٕ خٲطرٕ، یہِ چھُ غٲر محرم نِش شرٕ بچنہٕ خٲطرٕ پردٕ کران۔ دوٚیِم چیٖز، یُس یہِ ترٛیٚیِم چیٖز، یُس یہِ قٲدۍ چھُ یِوان جیلس منٛز برنہٕ، قٲد خانس منٛز برنہٕ، یہِ چھُ یِوان اَمہِ موٗجوٗب برنہٕ، أمِس چھُ آسان سزا یہِ، توے چھُ یِوان جیل خانس منٛز یہِ برنہٕ۔ ییٚتہِ چھِ خاتوٗن کران پردٕ، یہِ چھَنہٕ شرٕ سۭتۍ بچنہٕ خٲطرٕ کینٛہہ، بلکہِ یہِ چھِ اللہ تعالیٰ سٕنٛز مرضی أمِس آسان، أمِس چھِ آسان اللہ تعالیٰ سٕنٛز رضا پسنٛد، أمِس چھِ آسان رسول اللہ سٕنٛز محبت پسنٛد، توے چھِ یہِ کران پردٕ۔ ہُہ چھُ سزا کے طور پر، یہِ چھُنہٕ سزا کینٛہہ، یہِ چھِ اللہ تعالیٰ سٕنٛز مرضی حٲصِل کرنہٕ خٲطرٕ یہِ پردٕ کران۔ ترٛیٚیِم اکھ اعتراض چھُ یِوان پردس پٮ۪ٹھ کرنہٕ۔ سُہ اعتراض چھُ یِوان کران کہِ اکھ خاتوٗن چھِ نیران، مُسلمان خاتوٗن، یہِ چھِس موج بیٚنہِ سٲنۍ نیران، دَپان، "تَس بہٕ حظ چھَس آز ترٛٮ۪ن بچن ہٕنٛز موج، مےٚ چھَنہٕ پردٕچ ضروٗرت، مےٚ کَتھ چھُ پردٕ کرُن؟ بہٕ چھَس ژۄن بچن ہٕنٛز چھَس بہٕ موج، وۄنۍ چھُنہٕ مےٚ پردٕ کرُن ضروٗری کینٛہہ۔" یہ یاد رکھو کہ دنیا کے لوگ ہر اس چیز کو اٹھاتے ہیں جو گری ہوئی چیز ہو۔ دُنیہٕکۍ لوٗکھ چھِ پرٛٮ۪تھ کُنہِ تَتھ چیٖزَس تُلان تھوٚد یُس وَتہِ پٮ۪ٹھ آسہِ پیوٚمُت۔ ییٚمہِ ساتہٕ یہِ خاتوٗن سٲنۍ موج بیٚنہِ ترٛٮ۪ن بَچَن ہٕنٛز موج چھِ آسان، ییٚمہِ ساتہٕ یہِ اَتھ ایجہِ منٛز پنٛنِس خانٛدار سٕنٛز، پنٛنِس شوہر سٕنٛز نفسٲنی خواہشات چھِ پوٗرٕ کران، یہِ کیٛازِ ہیٚکہِ نہٕ أکِس غٲر مُسلِم، غٲر محرم سٕنٛز خواہشات کیٛازِ ہیٚکہِ نہٕ یہِ پوٗرٕ کٔرِتھ؟ گوٚو، یُس یہِ ترٛٮ۪ن بَچَن ہٕنٛز یا ژۄن بَچَن ہٕنٛز موج، یہِ اَنٲرِچ ٲسۍتَن، یہِ بَچہٕ وَچہٕ ٲسِتھ، أمِس چھُ پردٕ توتہِ کَرُن، چھُ أمِس اِسلامُک حُکُم۔ یہِ چھُ أمۍ سُنٛد تحفظ۔ اَتھ چَلہِ نہٕ، بہٕ چھَس ترٛٮ۪ن بَچَن ہٕنٛز موج، بہٕ چھَس ژۄن بَچَن ہٕنٛز موج۔ بیٛاکھ اعتراض چھُ یِوان، ترٛیٚیِم اعتراض پردس پٮ۪ٹھ کرنہٕ۔ سُہ اعتراض چھُ یِوان یہِ کرنہٕ کہِ پردٕ ہسا چھُ دِلُک پردٕ گژھِ آسُن۔ ہے، بُتھِس چھُنہٕ پردٕ ضروٗری کینٛہہ، جسمس چھُنہٕ پردٕ ضروٗری کینٛہہ۔ پردٕ ہسا گژھِ آسُن کتھ؟ پردٕ ہسا گژھِ دِلس آسُن۔ اگر تُہۍ وٕچھِو، یُس یہِ دِل چھُ آسان، یہِ چھُ خدایَن تھوٚومُت آلریڈی کتھ منٛز؟ یہِ چھُ پردس منٛز۔ اتھ چھَنہٕ پردٕچ ضروٗرت، نہ، نہ، اتھ چھَنہٕ پردٕچ ضروٗرت۔ بیٚیہِ اوس نا پردٕ، دِل اوس نا صاف ازواج مطہراتن حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ تیٚلہِ کیٛازِ سۄ تمہِ دِلُک صاف آسنہٕ پتہٕ تہِ ٲس سۄ پردٕ کران بُتھِس؟ سۄ ٲس جسمس توتہِ پردٕ کران۔ کیٛاہ دِل اوس نا صاف دۄخترِ رسول صلی اللہ علیہ وسلم فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا؟ یۄس حضرت علی رضی اللہ تعالیٰ عنہس پننِس خاندارس چھِ ونان، ییٚلہِ ہسا مےٚ دفن کرکھ، مےٚ ہسا کٔرۍ زِ دفن راتھ کیُتھ، تاکہِ کانٛہہ میون قد وٕچھِ نہٕ کانٛہہ۔ أمِس اوس نا دِل صاف، مگر یہِ تہِ اوس توتہِ پردٕ کران۔ گوٚو دِلُک پردٕ تہِ گژھِ آسُن أکِس، أمِس گژھِ حیا، أمۍ سُنٛد دِل گژھِ آسُن منزہ تہٕ پاک، مگر جسمس پردس تہِ چھُ أمِس کرُن، أمِس چھُ بُتھِس تہِ پردٕ کرُن، یہِ تہِ چھُ ضروٗری۔ بیٚیہِ حضرت صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، یِہٕنٛز ازواج مطہرات، یِمن گوٚو اللہ تعالیٰ رٲضۍ، یِمن چھِ گارنٹی۔ اللہ تعالیٰ چھُ فرمان، رضی اللہ عنہم ورضوا عنہ۔ یِمن چھِ گارنٹی، اتھ حالتس منٛز گوٚو یِمن اللہ تعالیٰ رٲضۍ، یِم ٲسۍ پردہ نشین، یِم ٲسۍ پردس منٛز، یِمن چھِ گارنٹی۔ گوٚو یہِ تہِ چلہِ نہٕ کینٛہہ، دِلُک پردٕ نہ، جسمس تہِ چھُ پردٕ کرُن، دِلُک پردٕ تہِ چھُ ضروٗری۔ مےٚ چھُ پٮ۪وان یاد مفکر اسلام سید ابوالاعلیٰ مودودی علیہ الرحمہ، أمِس چھُ اکھ کران سوال اکھ خاتوٗن۔ اکھ مسلمان خاتوٗن چھِ أمِس یِوان، سۄ چھِ أمِس سوال کران، سۄ چھِ أمِس فرمان، مےٚ ؤنۍ تو حض مولانا اکھ کتھ، کیٛازِ چھُ اَسہِ اسلام پابندی لگاوان کہِ تُہۍ نیٖرِو سا پردس منٛز نٮ۪بر؟ کیٛازِ چھُ اَسہِ اسلام پابندی لگاوان تُہۍ روٗزِو گرس منٛز زیادٕ ٹھہراو کٔرِو؟ کیٛازِ چھُ اَسہِ اسلام پابندی لگاوان کہِ تُہۍ نہ سا ہیٚکِو نہٕ محرمس بغٲر سفر کٔرِتھ کِہیٖنۍ، تۄہہِ ہسا گژھِ کانٛہہ محرم آسُن سۭتۍ؟ سید مودودی علیہ الرحمن چھُ أمِس فرماوان، دَپان چھُس، وَلہٕ بہٕ تارَے ژےٚ فِکرِ۔ سُہ چھُ أمِس مثال دِوان، دَپان چھُس، دُنیاہَس منٛز چھِ واریاہ کینٛہہ چیٖز یِم پتھر پیٚتھ چھِ آسان پتھر۔ کینٛہہ چیٖز چھِ آسان یِم مۄلہٕ وٲلۍ آسان، قۭمتی آسان، یِم قۭمتی چیٖز چھِ یِوان قۭمتی جایہِ تھاونہٕ، یِم چھِ یِوان سیف جایہِ تھاونہٕ، یِہُنٛد چھِ یِوان پروٹیکشن کرنہٕ۔ پتہٕ چھُس مثال دِوان، دَپان چھُس، دُنیاہَس منٛز چھِ شِشتُر تہِ آسان۔ ییٚمہِ ساتہٕ یہِ دُکاندارَس یہِ شِشتُر چھُ آسان، یہِ شِشتُر چھُ آسان أمِس أکِس سڑکہِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یہِ دُکاندار شامَس تھوٚد چھُ وۄتھان، دُکان بنٛد چھُ کران، یہِ چھُنہٕ یہِ شِشتُر نِوان نَکھَس پٮ۪ٹھ سۭتۍ کینٛہہ، پَتہٕ چھُ لاکرَس منٛز یہِ شِشتُر تھاوان، یہِ چھُ آسان أکِس سڑکہِ پٮ۪ٹھ۔ نہ حض، اَتہِ چھُ کَنہِ وول چھُ آسان، یُس کَنہِ چھُ آسان باجر کٕنان، سُہ چھُنہٕ شامَس یِم کَنہِ تُلان نَکھَس پٮ۪ٹھ کینٛہہ، پَتہٕ تھاوان لاکرَس منٛز۔ گوٚو کینٛہہ چیٖز چھِ آسان یِم سڑکہِ پٮ۪ٹھ گژھان، کینٛہہ چیٖز چھِ آسان یِم قۭمتی چیٖز چھِ آسان، یِمَن چھِ پٮ۪وان حفاظت کَرٕنۍ۔ مثلاً اگرے ہیٖرٕ جواہر آسان کٲنٛسہِ، سُہ تھاوِ نہٕ تَتھ سڑکہِ پٮ۪ٹھ، بلکہِ سُہ اَنہِ تَتھ شامَس، سُہ تھاوِ تَتھ سیفہِ منٛز، سُہ تھاوِ تَتھ لاکرَس منٛز، پَتہٕ تھاوِ سُہ قُلُف کٔرِتھ، تاکہِ اَتھ گژھِ نہٕ بیٚیہِ سٕنٛز نظر پیٚنۍ کِہیٖنۍ، سُہ نیرِ ژوٗرِ۔ نہ، یِتھَے پٲٹھۍ چھُ اسلام خواتیٖنَن عزت دِوان، وقار دِوان، سُہ وَنان اَتھ گژھِ نہٕ غٲر محرم سٕنٛز نظر پیٚنۍ، تَوَے چھُ تۄہہِ اسلام یہِ عزت دِوان۔ یہِ چھُ بوٚڑ بار اکھ اسلامُک کنٹریبیوشن اکھ، یُس چھُ خواتیٖنن دِوان اکھ عزت۔ بیٚیہِ چھُ سورہ احزابس اندر اللہ تعالیٰ بیان کران ترٛٮ۪ن خاتوٗنن کہِ تُہۍ کٔرِو سا پردٕ۔ اکھ چھُ یِوان رسول اللہ صلی اللہ علیہ وسلم ازواج مطہراتن وننہٕ کہِ تُہۍ کٔرِو سا پردٕ۔ بیٚیہِ چھُ یِوان کرنہٕ رسول اللہ صلی اللہ علیہ وسلم دخترن کہِ تُہۍ کٔرِو سا پردٕ۔ بیٚیہِ چھُ یِوان تمام ازواج، بیٚیہِ چھُ یِوان تمام مومن خواتیٖنن حُکم کرنہٕ کہِ تُہۍ کٔرِو پردٕ۔ سانہِ ماجہِ، سانہِ بیٚنہِ، تٔمِس پزِ غور فکر کرُن کہِ یِمو ترٛیٚیو منٛز کتھ کیٹگوری منٛز چھُس بہٕ فال کران؟ بہٕ کتھ کیٹگوری منٛز چھُس؟ کیٛاہ بہٕ چھَس نا مُسلمان؟ بہٕ چھَس نا مومن کہِ مےٚ چھُ پردٕ کرُن ضروٗری؟ بیٚیہِ چھِ وَنان عام طور پر یہِ پردٕ یُس آسان چھُ، یہِ ہسا چھُ دِلُک معاملہٕ۔ یہِ چھُنہٕ دِلُک معاملہٕ کینٛہہ، یہِ چھُ دیٖنُک معاملہٕ اکھ پردٕ۔ پردٕ چھُ دیٖنُک اکھ معاملہٕ، بُنیٲدی معاملہٕ اکھ دیٖنُک۔ بیٚیہِ چھِ یِوان یہِ پردٕ یُس کران چھِ یہِ خاتوٗن، پردٕ چھُنہٕ پوٗرٕ شناخت چھُپاوان کینٛہہ، بلکہِ پردٕ چھُ تۄہہِ ظٲہِر کران کہِ تُہۍ کَمہِ خاندانٕچ خواتیٖن چھِو۔ تُہۍ چھِو باعزت خاندانٕچ باوقار خاتوٗن۔ یہِ چھُنہٕ شناخت پوٗرٕ چھُپاوان کینٛہہ، بلکہِ یہِ چھُ ظٲہِر کران یہِ کَمہِ خاندانٕچ خاتوٗن چھِ۔ ییٚمہِ ساتہٕ یمنس منٛز اکھ خاتوٗن درٛایہِ، یہِ ٲس پکان، أمِس ووٚن، دوٚپُس، "ہتہٕ حض پردٕ چھکھ ژٕ کران، ژٕ درٛایکھ پردٕ لٲگِتھ، یہِ حض کرِ چٲنۍ دروازٕ بنٛد، یہِ کرِ چٲنۍ پڑھٲے ہٕنٛدۍ دروازٕ کرِ ژےٚ یہِ بنٛد، پرنٕکۍ دروازٕ، ایجوکیشنٕکۍ دروازٕ کرِ یہِ بنٛد، یہِ ہسا کرِ ژےٚ ترقی ہٕنٛدۍ دروازٕ بنٛد۔" أمۍ ووٚنُکھ، "آ، یہِ کرِ دروازٕ بنٛد، بہٕ وَنہٕ یہِ کٕم دروازٕ کرِ بنٛد، یہِ کرِ بے حیٲیی ہٕنٛدۍ دروازٕ بنٛد، یہِ کرِ بے شرمی ہٕنٛدۍ دروازٕ بنٛد، یہِ کرِ بدکردٲری ہٕنٛدۍ دروازٕ بنٛد، ہاں، یِم سٲلِم دروازٕ کرِ یہِ بنٛد، بلکہِ اکھ بوٚڑ بار دروازٕ کرِ یہِ بنٛد، سُہ گوٚو جہنمُک دروازٕ کرِ یہِ پردٕ مےٚ بنٛد۔" بیٚیہِ چھُنہٕ پردٕ آسان محض عزتُک لباس کینٛہہ، بلکہِ پردٕ چھُ آسان نصیحت۔ یہِ چھُ آسان نصیحت، یہِ چھُ قرآن چہِ آیتہٕ آسان، یہِ چھُ والدین ہٕنٛز تربیت آسان، یہِ چھُ أمِس خاتوٗن ہٕنٛز وابستگی آسان اسلامس سۭتۍ، توے چھُ یہِ پردٕ کران۔ یہِ چھُ اظہار کران عملی، پریکٹیکلی دِوان کہِ مےٚ چھُ محبت خدایس سۭتۍ، مےٚ چھُ محبت رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ، مےٚ چھُ محبت ازواج مطہراتن سۭتۍ، مےٚ چھُ محبت دفتر رسول صلی اللہ علیہ وسلمس سۭتۍ، توے چھُس بہٕ پردہ نشین ہمیشہ۔ یہِ چھُ اظہار کران، پریکٹیکلی ہاوان، ییٚمہِ ساتہٕ یہِ پردٕ چھُ لاگان، ییٚمہِ ساتہٕ یہِ پردس منٛز چھُ نیران، یہِ چھُ پریکٹیکلی دُنیاہس ہاوان کہِ بہٕ چھُس محبتُک اظہار کران اسلامس سۭتۍ، بہٕ چھُس نہٕ زبٲنۍ سۭتۍ ونان کینٛہہ، پریکٹیکلی چھُس ہاوان۔ بیٚیہِ ییٚلہِ ونٛدٕ چھُ اَسہِ واتان، ونٛدس منٛز چھِ سانہِ خاتوٗن ییٚلہِ ونٛدٕ نزدیٖک چھُ واتان، سردی چھِ واتان، یِم چھِ گرم ملبوساتن ہُنٛد انتظام کران، یِم چھِ گرم پلو ژھانڈان۔ ییٚمہِ ساتہٕ سردی چھِ واتان، ییٚلہِ اکھ خاتوٗن، یہِ چھَنہٕ ہٮ۪کان سردی برداشت کٔرِتھ، سٲنۍ موج بیٚنہِ کِہیٖنۍ، ییٚمہِ ساتہٕ گرٕ یورٕ جہنمُک نار آسہِ، یہِ جہنمُک نار کِتھ پٲٹھۍ ہیٚکہِ برداشت کٔرِتھ؟ ییٚلہِ یہِ سردی ہٮ۪کان برداشت کٔرِتھ، جہنمُک نار کِتھ پٲٹھۍ ہیٚکہِ برداشت کٔرِتھ؟ گوٚو اَمہِ تَل توٚر فِکرِ، یِتھ پٲٹھۍ اَسہِ سردی منٛز گرم پَلوَن ہٕنٛز ضروٗرت چھِ پٮ۪وان، گرم پَلو چھِ اَسہِ ژھانٛڈٕنۍ پٮ۪وان، تَمیُک اِنتظام چھُ گۄڈَے پٮ۪وان کَرُن۔ یِتھَے پٲٹھۍ جہنمُک یُس یہِ نار چھُ، یہِ ژھٮ۪تہٕ کَرنہٕ چھِ اَسہِ سبیٖل گۄڈَے کَرُن۔ اور سُہ چھُ یہِ کہِ أسۍ نیرو پردس منٛز۔ اگر أسۍ یَژھان چھِ، یہِ جہنمُک نار گوٚژھ گژھُن، ژھٮ۪تہٕ گوٚژھ گژھُن۔ یِتھ پٲٹھۍ أسۍ ہُتھ پٲٹھۍ فِکر چھِ ونٛدس منٛز گژھان یِمن گرم ملبوساتن، یِتھے پٲٹھۍ گژھِ اَسہِ دُنیاہس منٛز فِکر روزٕنۍ کہِ أسۍ گژھو پردس منٛز نیرٕنۍ، تاکہِ یُس یہِ جہنمُک نار چھُ، گژھِ۔ ییٚلہِ بیٚیہِ سٲنۍ موج ہٮ۪کان چھِ تیوٚنٛگُل برداشت کٔرِتھ، گرمی برداشت کٔرِتھ، سردی برداشت کٔرِتھ، یہِ کِتھ پٲٹھۍ ہیٚکہِ جہنمُک نار برداشت کٔرِتھ؟ بیٚیہِ یُس تہِ خاتوٗن، یہِ گژھِ یاد تھاوُن، یۄس تہِ خاتوٗن سٲنۍ موج بیٚنہِ پردٕ آسہِ کران، لباس آسہِ لاگان، دُنیہکٮ۪ن لُکن ہاونہٕ خٲطرٕ، دُنیہکٮ۪ن لُکن دِکھاوٕ خٲطرٕ، دُنیہکٮ۪ن لُکن ہٕنٛدِ خٲطرٕ آسہِ سۄ لباس لاگان، اور قیامتٕکۍ دۄہ تٔمِس اللہ تعالیٰ دَپٮ۪س، دَپٮ۪س، جزا نہِ یِمنٕے لُکن نِش، مےٚ نِش چھُنہٕ اَمیُک جزا۔ یہِ لباس ٲسٕکھ ژٕ لاگان غٲر محرمن ہٕنٛدِ خٲطرٕ، یہِ ٲسٕکھ ژٕ لاگان لُباونہٕ خٲطرٕ دُنیہکٮ۪ن لُکن، ہاونہٕ خٲطرٕ یہِ لباس، میانہِ خٲطرٕ اوس نہٕ یہِ لباس کینٛہہ، اَمیُک جزا رَٹ ژٕ تِمن نِش، دُنیہکٮ۪ن لُکن نِش۔ اگر وۄنۍ کٲنٛسہِ خاتوٗن آسہِ لباس لوگمُت، اسلٲمی لباس، سُہ آسہِ تٔمۍ لوگمُت سُہ لباس اسلام مُطٲبِق، خۄداے سٕنٛدِ خٲطرٕ، رسول اللہ سٕنٛزِ محبتُک اظہار خٲطرٕ، اور اللہ تعالیٰ چھُ قدردان، سُہ یی تٔمِس بہتریٖن جزا قیامتٕکۍ دۄہ۔ اَوَے چھِ أسۍ وٕچھان، ییٚمہِ ساتہٕ یوٗرپَس منٛز اَکھ، فرانسَس منٛز اَکھ خاتوٗن درٛاے، ییٚتہِ ٲس گرمی سخت، ییٚمہِ ساتہٕ یہِ پَکان ٲس، أمِس ؤتھۍ یِم صحافی، دوٚپہس، ہے، ژٕ چھَکھ پَکان، ییٖژاہ گرمی چھِ، اَتھ گرمی منٛز ما چھُے ژےٚ یہِ دَم کران یہِ پردٕ، ژےٚ ما چھے گرمی لگان؟ أمۍ ووٚن اورٕ جواب اورٕ زبردست، دوٚپُس، نارِ جہنم اشد حرا لو كانوا يفقهون۔ دوٚپُن، نارِ جہنم چھُ اَمہِ گرمی کھۄتہٕ تہِ خطرناک۔ کاش کہِ تُہۍ سمجھِو، تُہۍ سمجھِو، ییٚلہِ نہٕ أسۍ یہِ گرمی چھِ برداشت کران سٲنۍ موج، سۄ کِتھ پٲٹھۍ ہیٚکہِ پتہٕ جہنمُک نار برداشت کٔرِتھ؟ بیٚیہِ یۄس تہِ خاتوٗن، یۄس تہِ زٔنۍ پردس پٮ۪ٹھ اعتراض کرِ، کانٛہہ نتہٕ کانٛہہ جسمُک حصہٕ چھُ کانٛہہ نتہٕ کانٛہہ یہِ تہِ چھُپاوُن۔ اہن حظ، یۄس اعتراض کرِ پردس پٮ۪ٹھ، کانٛہہ نتہٕ کانٛہہ جسمُک حصہٕ چھُنہ یہِ تہِ چھُپاوُن۔ گوٚو، اسلام چھُ أمِس ونان، تِم سٲلِم چیٖز چھُپاو یِم ژےٚ چھُپاونس لایق چھِ۔ تِم سٲلِم چیٖز چھُپاو۔ بیٚیہِ چھِ آز أسۍ وٕچھان، آز چھُ ماڈٲرٕن دور، آز گژھِ ہر کٲنٛسہِ آسُن ساینس مُطٲبِق کانٛہہ لاجِکل آسُن، تیٚلہِ مانہِ یہِ سُہ۔ امریکہس منٛز چھُ اکھ مشہوٗر ساینس دان، أمِس چھُ ناو ہیلن فِشی۔ یِہوٚے چھُ مشہوٗر ساینس دان اَتہِ، یہِ چھُ ماہرِ بشریات، یہِ چھُ ہیوٗمن بِہیویرس پٮ۪ٹھ چھُ یہِ کران ریسرچ۔ 30 ؤری ووت أمِس اَتھ پٮ۪ٹھ، پروفیسر چھِ اَتھ یونیورسٹی منٛز یہِ اَتھ ریسرچس منٛز وَنان، بَڑٕ اَصٕل کَتھ یہِ وَنان، تَران فِکرِ ساینس مُطٲبِق، دَپان یُس ہسا اِنسان چھُ آسان، اِنسانَس ہسا چھُ اللہ تعالیٰ ہَن اَکھ ہارمون تھوٚومُت۔ یہِ ہارمون چھُ آسان آٹومیٹِکلی مردن منٛز تہِ، یہِ چھُ آسان خواتیٖنن منٛز تہِ۔ یَتھ آرٹِکلس منٛز لیکھان، دَپان یہِ ہارمون چھُ آسان خواتیٖنن نسبت مردن زیادَے کھۄتہٕ یہِ آسان یہِ ہارمون۔ ییٚلہِ ہسا یہِ ہارمون زیادٕ چھُ آسان مردن منٛز، ییٚلہِ ہسا یِمن خواتیٖنن ہٕنٛدِس جسمس پٮ۪ٹھ چھِ نظر پٮ۪وان، یِہنٛدِس بُتھِس پٮ۪ٹھ چھِ نظر پٮ۪وان، یِمن کیٛاہ چھُ گژھان؟ دَپان یِم ہسا چھِ اشتعال انگیزس یِوان لاینہٕ، یِم ہسا چھِ اشتعالس یِوان لاینہٕ، اور اَمہِ کِس بُنیادس پٮ۪ٹھ کیٛاہ چھِ یِم کران؟ یِم ہسا ہیٚکن پٮ۪ٹھ حملہٕ کٔرِتھ پتہٕ کٕمن؟ خواتیٖن۔ گوٚو ییٚلہِ یِم وٕچھان چھِ کٲنٛسہِ خاتوٗن بے پردٕ، ییٚلہِ یِم کٲنٛسہِ خاتوٗن چھِ بے پردٕ وٕچھان، یہِ مرد چھُ گژھان اشتعال انگیز۔ اور یوٗرپ تہِ چھُ یی یژھان۔ یوٗرپ چھُ یژھان کہِ خاتوٗن گژھِ بنٕنۍ جانور۔ یِمن گژھِ جانورن ہٕنٛدۍ پٲٹھۍ گژھِ یِمن گِنٛدنہٕ یُن۔ تِہُنٛد مقصد تہٕ مُدعا چھُ یِہوٚے۔ نتہٕ وٕچھتو تُہۍ، أسۍ چھِ اَنان ماچِس، ماچِس چھِ أسۍ اَنان رۄپیہِ ہُنٛد۔ اَتھ رۄپیہِ ماچِس پٮ۪ٹھ تہِ چھُ آسان خاتوٗن ہُنٛد فوٹو، اَتھ پٮ۪ٹھ تہِ چھُ آسان لٔڑکی ہُنٛد فوٹو۔ یوٗرپ چھُ یژھان کہِ خاتوٗن گژھِ نٔرس بنٕنۍ، یہِ گژھِ پتہٕ نٔرس بٔنِتھ، پتہٕ گژھِ مردن ہٕنٛز خدمت کرٕنۍ۔ نٔرس بنُن چھُنہٕ غلط کینٛہہ، مگر یہِ گژھِ کرٕنۍ خدمت خواتیٖنٕے۔ مگر تِم چھِ یژھان یہِ گژھِ مردس کرٕنۍ کیٛاہ؟ امہِ پوٚتُس ییٚلہِ یہِ نٔرس بنیٛا، پتہٕ گژھِ یہِ خدمت کرٕنۍ کٔمِس؟ مردس۔ یوٗرپ چھِ یژھان یہِ لڑکی، یہِ کڑون أسۍ گرٕ منٛز نٮ۪بر، یہِ بناوون أسۍ ایئر ہوسٹس، تاکہِ یہِ کرِ خدمت مردن ہٕنٛز۔ یوٗرپ چھِ یژھان، یوٗرپی کلچر، تِہُنٛد ویسٹرن کلچر چھُ ونان کہِ یُس ہسا یہِ لڑکی چھِ، خاتوٗن چھِ، یہِ گژھِ گرِ نٮ۪بر نیرٕنۍ، یہِ گژھِ فلمن منٛز کرٕنۍ کٲم، یہِ گژھِ ناچ نغمہٕ کرٕنۍ، تاکہِ امیُک لطف تُلہِ اکھ مرد۔ اور یہِ گژھِ اشتہارن منٛز آسٕنۍ برونٛہہ برونٛہہ، یہِ گژھِ اشتہار تہِ دِنۍ۔ سنیتا ولیمز، یہِ ٲس ٹینس کھلٲڑۍ مشہوٗر، یہِ لیکھان، دپان، یہِ أمِس کوٚرُکھ اَکہِ دۄہ انٹرویو، دوٚپُن، بہٕ ہسا اوسُس وٕچھان کہِ یِم ہسا یِم ٹینس پلیئرن سۭتۍ کُس سلوٗک ٲسۍ یِم کران۔ دپان، ییٚلہِ ہسا کُنہِ جایہِ ٲسۍ لُکھ آسان گُتٕلۍ، تتہِ ہسا ٲسۍ سفید ژَمہِ ہٕنٛز یِم لڑکی آسان، تِمن میچ اوس یِم ترٛاوان تٔتی۔ اور ییٚتہِ لُکھ ٲسۍ آسان کمٕے، تتہِ اوس کرٛہنہِ ژَمہِ ہُنٛد آسان، کرٛہنہِ ژَمہِ ہٕنٛز یِم خاتوٗن آسان، تِہُنٛد میچ اوس یِوان، تاکہِ یِم سفید ژَمہِ خاتوٗن چھِ، یِمن ہُنٛد مَزٕ تُلن زیادٕ زیادٕ مرد۔ بُنیٲدی وجہ اوس اَتھ یِہوٚے آسان۔ اسلام دِوان مردس حُکم، الرجال قوامون علی النساء۔ مردس دِوان حُکم کہِ چانہِ نانہٕ نفقُک ذِمہٕ دار چھُکھ ژٕ أمِس خاتوٗن ہُنٛد۔ أمِس خاتوٗن چھِ ژےٚ گرِ بِہِتھ نانہٕ نفقُک انتظام کرُن، پلون ہُنٛد انتظام کرُن، کھٮ۪ن چٮ۪نُک انتظام کرُن، أمۍ سٕنٛدٮ۪ن بچن ہُنٛد کھٮ۪ن چٮ۪نُک انتظام کرُن، اَمیُک ذِمہٕ وار چھُ مرد بنان۔ ژےٚ خاتوٗن وَنان، ژٕ مہٕ نیر نٮ۪بر، نہ، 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 ژےٚ چھُ عزت دِوان اکھ اسلام۔